اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز چھِ أسۍ کلاس فورتھ، سبجکٹ چھُ اَسہِ اردو، بہارستانِ اردو۔ تہٕ اَمیُک چھُ اَسہِ اوترٕ پوٚرمُت سبق اتفاق راتھ۔ آز پرو أسۍ یہِ اَمیُک یہِ لاسٹ پیراگراف۔ یہِ اوس اکھ شخص اکھ، ییٚمِس ٲسۍ ستھ لڑکہٕ، تِم ٲسۍ دۄہے پانہٕ ؤنۍ لڑایہِ تہٕ جھگڑٕ کران، پانہٕ ؤنۍ جنگ کران۔ یُس یِہُنٛد یہِ مول اوس، سُہ ہسا اوس پریشان گژھان تہٕ میٲنۍ یِم بچہِ کیازِ چھِ دۄہے دۄہے لڑایہِ کران۔ تہٕ اتھ سلسلس منٛز اوس سُہ زبردست پریشان، تِکیازِ مول موج چھُ گژھان پَے، اگر بچہِ آسن نہٕ سیوٚد پکان کینٛہہ، بچہِ آسن پانہٕ ؤنۍ جھگڑٕ کران، لڑایہِ کران، دپان ٲسۍ پانہٕ ؤنۍ لڑایہِ کران، تہٕ یہِ اوس پریشان گژھان۔ تہٕ أمۍ ہسا سوٗنٛچ واریاہ پھِرِ، بہٕ کیٛاہ کرٕ اتھ، کانٛہہ حلہ درٛاو نہٕ أمِس۔ ٲخٕرس پٮ۪ٹھ سوٗنٛچ أمۍ اکھ ترکیٖب اکھ کہِ أمۍ ووٚن پرٛٮ۪تھ کٲنٛسہِ بچس، تُہۍ أنِو سا اکھ اکھ لوٗر، اننٲیِن لورِ۔ پتہٕ دوٚپُکھ، کٔرِو سا گنٛڈ اتھ۔ گنٛڈ ییٚلہِ کٔرنُکھ، دوٚپنُکھ أکِس گۄڈٕ بٔڑِس، دوٚپنَس، ژٕ ہسا پھٕٹراو أمۍ، أمۍ ہیوٚک نہٕ پھٕٹرٲیِتھ کِہیٖنۍ، نیچرلی یہِ پھٕٹے نہٕ کینٛہہ، یہِ اوس مضبوٗط بنان۔ یِتھَے کٔنۍ دیُتُن بیٚکِس اَتھِ، یِتھَے کٔنۍ بیٚکِس اَتھِ، کانٛہہ گوٚو نہٕ کامیاب یہِ پھٕٹراونَس منٛز۔ تہٕ اَمہِ پَتہٕ چھُ یِمَن وَنان، گوٚبریو، تُہۍ وٕچھوا یہِ کیٛازِ پھُٹ؟ پَتہٕ دوٚپنَکھ، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو سا کٲم، تُہۍ کٔرِو یہِ الگ الگ، یِم رٔٹِو پَنُن پَنٕنۍ بیٚیہِ واپَس۔ رٔٹِکھ یِمو پَنُن پَنٕنۍ واپَس، دوٚپُس، لٔمِو سا یِمو، پھٕٹرٲیِو سا، ساروٕے ہیٚچِکھ آرام سان پھٕٹرٲیِتھ۔ دوٚپنَکھ، وٕچھ سا گوٚبریو، ییٚمہِ سبقہٕ نِش وٕچھ تۄہہِ یہِ، یہِ گوٚو تۄہہِ اَتہِ حٲصِل کہِ اگر أسۍ کٹھے آسو، أسۍ ہسا چھِ مضبوٗط۔ اگر أسۍ علیحد گژھو، اَکہِ اَکہِ گژھو، أسۍ ہسا چھِ کمزور، اَسہِ ہسا ہیٚکہِ کانٛہہ تہِ تیٚلہِ زور گٔژھِتھ۔ تہٕ اَمِکُے پَرو أسۍ آز لاسٹ پیراگراف۔ باپ نے بیٹوں سے کہا، میرے بیٹو، حیران ہونے کی ضرورت نہیں۔ یِم گٔے پریشان، حٲران، یہِ وٕچھِتھ یہِ سون مول کیٛاہ چھُ کران، یہِ کیٛاہ ہاوان یہِ۔ جب یہ لکڑیاں ایک ساتھ بندھی ہوئی تھیں تو یہ مضبوط گٹا توڑ ڈالنا کسی کی طاقت نہیں تھی۔ دوٚپُس، ییٚمہِ ساتہٕ یہِ گٔنٛڈِتھ اوس، یہِ یِمَن لورٮ۪ن گنٛڈ کٔرِتھ اوس، تَمہِ ساتہٕ اوس نہٕ کٲنٛسہِ ہُنٛد طاقت کہِ کانٛہہ ہیٚکہِ ہے اَتھ پھٕٹرٲیِتھ، اگر سُہ خبر کوٗتاہ طاقتور تہِ آسہِ ہے۔ اور یہ سات حصوں میں بٹ گئے تو آسانی کے ساتھ ٹوٹ گئے۔ ییٚمہِ ساتہٕ یِم الگ کٔڑۍ اَسہِ، پرٛٮ۪تھ کانٛہہ لوٗر ترٛوو الگ الگ، دِژ پرٛٮ۪تھ کٲنٛسہِ پَنٕنۍ پَنٕنۍ، یِم ہیٚچ آرام سان پھٕٹِتھ۔ اسی طرح اگر آپ اتفاق سے رہو گے تو کوئی بھی آپ کو نقصان نہیں پہنچا سکتا۔ یِتھَے کٔنۍ ہسا گوٚبریو، اگر ہسا تُہۍ پانہٕ ؤنۍ اتفاق تہٕ اتحاد تھٲیِو، تۄہہِ نہ سا ہیٚکہِ نہٕ کانٛہہ زور گٔژھِتھ کِہیٖنۍ، تۄہہِ ہیٚکہِ نہٕ پوٗشِتھ کٕہٕنۍ، تۄہہِ ہیٚکہِ نہٕ کانٛہہ نۄقصان وٲتِتھ کِہیٖنۍ۔ باپ کا یہ حکیمانہ جواب سن کر بیٹوں کو اپنی غلطی کا احساس ہوا اور وہ مل جل کر رہنے لگے۔ دَپان یِمَن، أمۍ سٕنٛدٮ۪ن یِمَن شُرٮ۪ن، یِمَن ہسا آے یہِ کَتھ سَمجھَس منٛز، نہ واقعی چھِ أسۍ غلط کَران، اَسہِ نہ سا پَزِ نہٕ پانہٕ ؤنۍ لڑایہِ تہٕ جھگڑٕ کَرٕنۍ کِہیٖنۍ، فساد کَرٕنۍ کِہیٖنۍ، اَکھ أکِس لایُن کِہیٖنۍ، اَکھ أکِس طعنہ بٲزی دِنۍ کِہیٖنۍ۔ نہ سا نہ، اَتھ منٛز چھُ اَسہِ نۄقصان۔ اگر ہسا أسۍ کَٹھے آسو، اَسہِ چھُ فٲیدٕ۔ یِم ہسا لٔگۍ کَرنہِ یِم کٲم، یِم ہسا لٔگۍ اَکھ أکِس سۭتۍ رٔلِتھ مِلِتھ کٲم کَرنہِ۔ اَمہِ پَتہٕ چھِ بۄنہٕ کِنۍ یَتھ پڑھیے اور بتائیے، توانا، طاقتور، ڈانٹ ڈپٹ، پھٹکار، ترکیب، طریقہ، حکیمانہ، حکمت کے ساتھ، دانائی کے ساتھ۔ بوڑھے باپ کے کتنے بیٹے تھے؟ دَپان یُس یہِ بٕڈٕ اوس، شخص اوس، أمِس کٔژ لڑکہٕ ٲسۍ؟ بوڑھے باپ کے کتنے بیٹے تھے؟ شاباش، سات بیٹے تھے۔ اتفاق کی طاقت کو باپ نے کیسے اپنے بیٹوں کو سمجھایا؟ دَپان یُس اتفاقُک طاقت، یہِ کِتھ کٔنۍ سمجھوو مٲلۍ یِمَن شُرٮ۪ن؟ کِتھ کٔنۍ سمجھونُکھ؟ دوٚپُن، تُہۍ أنِو سا گوٚبریو سٲری اَکھ اَکھ لوٗر، پَتہٕ بَنٲیِو اَتھ گِڈ، گِڈ کٔرِتھ کٔرِو کوٗشِش پھٕٹراونٕچ، کٲنٛسہِ ہیوٚک نہٕ پھٕٹرٲیِتھ، پَتہٕ دوٚپمَس کٔڑِو الگ الگ، الگ الگ ہیوٚک یِمو پھٕٹرٲیِتھ۔ یِتھ کٔنۍ سمجھونُکھ کہِ اتفاقَس منٛز کوٗتاہ طاقت چھُ، اگر تُہۍ کَٹھے ٲسِو، تۄہہِ پوشہِ نہٕ کٕہٕنۍ، تُہۍ چھِو طاقتور۔ بیٹے کس بات پر حیران ہو گئے؟ دَپان شُرۍ أمۍ سٕنٛدۍ کَتھ پٮ۪ٹھ گٔے حٲران؟ أمۍ سٕنٛدۍ شُرۍ گٔے حٲران، ییٚمہِ ساتہٕ أمۍ لورِ اَننٲے، پَتہٕ کَرنوونکھ گِڈ، پَتہٕ دوٚپنکھ پھٕٹرٲیِو، پھٕٹرووُکھ نہٕ کِہیٖنۍ، پَتہٕ دِتنکھ الگ الگ، یِمو پھٕٹرٲے تِم آسٲنی سان، تِم گٔے حٲران، یہِ اوٚتام پھُٹُے نہٕ کینٛہہ، یِم کیٛازِ پھٕٹۍ یِم؟ اس کہانی سے کیا نصیحت ملتی ہے؟ اس کہانی سے یہ نصیحت ملتی ہے کہ اتفاق میں طاقت ہے، اتفاق میں طاقت ہے۔ یوٗت ہسا أسۍ اتفاق پانہٕ ؤنۍ آسہِ، میل جُل آسہِ پانہٕ ؤنۍ، تیٖتِس کالَس ہسا چھِ أسۍ طاقتور۔ پَتہٕ چھِ اَتھ نیچے لکھے ہوئے لفظوں کے جملے بنائیں، اتفاق، مضبوط، ترکیب، حکیمانہ۔ یِم چھِ اَسہِ پَتہٕ، یِم ہٮ۪کو أسۍ سبقہٕ منٛز تہِ کٔڑِتھ، پَتہٕ ہٮ۪کو یِمَن أسۍ پٮ۪ٹھ جملہٕ بَنٲیِتھ۔ دیے ہوئے الفاظ میں سے مناسب لفظ تلاش کر کے خالی جگہوں کو پر کیجیے۔ کسی زمانے میں ڈیش ڈیش شخص کے ڈیش ڈیش بیٹے تھے۔ برٛونٛہہ کَنہِ لیکھِتھ ساتھ، ایک، دو۔ کسی زمانے میں، کسی شخص کے، کسی زمانے میں ایک شخص کے، دو شخص کے نہیں، ایک شخص کے سات بیٹے تھے۔ ان میں سے کوئی بھی اس ڈیش ڈیش کو توڑ نہ سکا۔ گٹھے، مکان، پتھر۔ کیٛاہ اوس یِمن پھٕٹراوُن؟ لورِ ہٕنٛز گِڑا کِنہٕ مکانا کِنہٕ کَنہِ؟ ہاں، گٹھے، یُس یہِ گِڑ ٲس بَنٲوِتھ لورِ ہٕنٛز۔ جب یہ گٹھا ڈیش ڈیش حصوں میں بٹ گیا تو آسانی کے ساتھ ڈیش ڈیش گیا۔ جب یہ گٹھا سات حصوں میں بٹ گیا، ییٚلہِ اَتھ ستھ حصہٕ آیہِ کرنہٕ، ستن آیہِ حوالہٕ کرنہٕ، تو آسانی کے ساتھ ٹوٹ گیا۔ تِتھ کٔنَس مۄکلو اَسہِ یوٚتام۔ اِنشاء اللہ صُبحَس کَرو یَتھ یِم پٔتۍ کِنۍ سوال چھِ، یِم تہِ کَروس، بیٚیہِ چھِ یَتھ یِم خٲلی جایہِ کینٛہہ، یِم تہِ کَروس صُبحَس اِنشاء اللہ۔ باقٕے وَسَلام۔